اور ان جگہوں پر اس زمانے میں شمع وغیرہ جو بھی تھا اس ٹائم، وہ جلاتے تھے۔ جی، یہاں سے بھی آپ دیکھ سکتے ہو، یہ بھی ایک چھوٹا سا کمرہ ہے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں شاہ نگری میں۔ یہاں پر آج ہم وہ جگہ آپ کو دکھائیں گے جہاں پر حضرت شیخ سید وہاب رحمۃ اللہ علیہ نے 10 سال تک ایک غار میں عبادت کی ہے۔ جی، آج میرے ساتھ ہے حمید صاحب بھی، اسی کی وجہ سے آج ممکن ہوا یہاں پر آنا۔ جی، یہ راستہ جا رہا ہے پورا جنگل سے، یہاں سے آپ دیکھ سکتے ہو نظارہ۔ یا اللہ یا رحمان یا رحیم۔ بسم اللہ الرحمن الرحیم۔ صلی اللہ علی حبیبہ محمد وآلہ وسلم۔ یِم چھِ ہیٚر کھسان برابر اور تام، ہاں؟ اَتہِ پٮ۪ٹھ چھِ وَتھ اَتھ یہِ۔ ٹھیٖک، ٹھیٖک۔ اللہ اکبر۔ یا رسول اللہ۔ اللہ اکبر۔ اللہ اکبر۔ بہارس منٛز آسہِ یور مزٕ، ہاں؟ زبردست۔ السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک دادا جی؟ اَصٕل پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ کیٛاہ حظ؟ اچھا، یِم چھِ اَتی آسان۔ سُہ کیٛاہ تھایہِ بقایا؟ بِلکُل۔ بے خبر پٲٹھۍ اَتھ کِہیٖنۍ۔ صحیح، صحیح۔ کُس حظ چھُ؟ بِلکُل، بِلکُل۔ اَصٕل، اَصٕل۔ جی، یہ وہ گفا ہے جہاں پر حضرت شیخ سید عبدالوہاب رحمۃ اللہ علیہ نے عبادت کی۔ ماشاءاللہ، خوبصورت جگہ ہے۔ اور آپ دیکھ سکتے ہو یہاں سے نظارہ بھی ماشاءاللہ خوبصورت ہے۔ یا اللہ، یا اللہ، یا رحمان۔ دادا جی، تُہۍ چھِو ییٚتی آسان؟ اہن حظ۔ اچھا، تُہۍ چھِو اَتی بیٚہوان۔ اللہ اکبر۔ السلام علیکم۔ یَتھ حظ چھِ رَس یَپٲرۍ تہِ۔ یِمَن جایَن کیٛاہ چھِ ٲسمٕتۍ آسان یِمَن جایَن؟ ہاں؟ یِمو چھِ باضٲبطہٕ کَمرٕ بَنٲوِتھ ییٚتہِ۔ یہِ کیٛاہ چھِ؟ یہِ چھُ الگ۔ اَتھ منٛز ما آسان کینٛہہ، مےٚ باسان مٔریٖد ؤریٖد۔ زَن پروردگار۔ تُہۍ ترٛٲیِو لایِٹ یور۔ یَتھ آسہِ ہے مٔریٖد شٔریٖد یِمَن، تَمہِ موٗجوٗب۔ بوٗزمُت کینٛہہ۔ تہٕ پَتہٕ چھِ کَمرٕ چھِ ییٚتہِ باضٲبطہٕ بَنٲوِتھ۔ ہاں۔ بِلکُل، بِلکُل۔ پَکھ حظ، پَکھ حظ۔ بہٕ حظ اَمہِ موٗجوٗب گوٚژھ ویٖڈیو، لایِٹ ما چھِ یِوان؟ ییٚتھی جایہِ چھِ ٲسمٕتۍ تِم عبادت کران۔ صبر کر حظ، رَٹھ حظ موبایل۔ خدایا، بس یہِ۔ سٲری کٔرِن دستگیٖر۔ یا رسول۔ دستگیٖر کٔرِن دستگیٖری۔ پٔکِو حظ۔ پٔکِو۔ یا ذوالجلال والاکرام، اللہ اکبر۔ شمع حظ شاید ٲسۍ زالان۔ جی، یہ وہ جگہ ہے جہاں پر وہ عبادت کرتے تھے، اور یہ وہ گفا ہے۔ یہاں پر ایک ہی کمرہ نہیں ہے، بلکہ یہاں پر لگ بھگ تین اور کمرے ہیں۔ اس کے علاوہ یہاں پر اور تین ایک کمرے ہیں۔ جی، یہاں پر آپ دیکھ سکتے ہو، ان پر لکھا بھی ہے ابھی تک بھی، یہ شاید کسی اور نے لکھا ہے۔ اور ان جگہوں پر اس زمانے میں شمع وغیرہ جو بھی تھا اس ٹائم، وہ جلاتے تھے۔ جی، یہاں سے بھی آپ دیکھ سکتے ہو، یہ بھی ایک چھوٹا سا کمرہ ہے۔ جو اللہ کے دوست تھے، وہ ان جگہوں پر بیٹھتے تھے اور اللہ کی عبادت کرتے تھے۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ جی الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر کی طرف۔ ویڈیو اچھا لگا تو ویڈیو کو ضرور لائک شیئر کریں، چینل پر نئے ہو تو چینل کو ضرور سبسکرائب کرنا۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔